کیٛاہ بیٚیہِ وٲژ نہٕ تۄہہِ نِش کتھ، واقعہ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد؟ ییٚلہِ سُہ مدین پٮ۪ٹھ مصر آو واپس، ییٚلہِ تٔمۍ 10 ؤری خدمت کٔر حضرت شعیب علیٰ نبینا علیہ الصلوۃ، شعیب علیہ الصلوۃ والسلامس ییٚلہِ تٔمۍ 8 ؤرین مہد کرنہٕ پتہٕ 10 ؤری مکمل کٔرۍ، ییٚلہِ تٔمِس اکھ بچی دِژ پننیو بچیو منٛز نکاحس منٛز حضرت شعیب علیہ الصلوۃ والسلامن، اکھ روایت، ییٚلہِ یِم واپس آے، وتے کوٚرُن أمِس خاندارنہِ زچگی ہُنٛد تکلیف۔ یِتھ پٲٹھۍ اَسہِ ییٚتھٮ۪نس میٹرنٹی ہاسپٹل، زچگی ہسپتال، ییٚتہِ سانہِ تِم کورِ چھِ آسان، ہمشیر چھِ آسان، یِمن اللہ تعالیٰ ہن چھِ بچہِ سٕنٛز نعمت آسان عطا کٔرمٕژ۔ رۄبا، تمام بے اولادن کر اولاد صالح عطا، تمام بے اولادن کر اولاد صالح عطا۔ اَسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ آمین یا رب العالمین۔ روایتن اندر آمُت، خاندارنہِ کوٚرُن زچگی ہُنٛد تکلیف، دردِ زیہ، دردِ زیہ۔ اکھ روایت، اکھ بچہِ اوس سۭتۍ، بیاکھ روایت، نسا یِہوے اوس گۄڈنیُک بچہِ۔ ییٚلہِ یِم پکان چھِ کتہِ پٮ۪ٹھ؟ مدین پٮ۪ٹھ مصر۔ رۄب فرماوان، "وهل أتاك حديث موسى"، کیٛاہ بیٚیہِ وٲژ نہ تۄہہِ نِش کتھ، واقعہ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام؟ "إذ رأى نارا"، ییٚلہِ تٔمۍ زن تہِ وٕچھ نار دزان، تٔمۍ کیٛاہ ووٚن؟ "فقال لأهله امكثوا"، تٔمۍ ووٚن پننہِ گرٕ واجنہِ، تُہۍ تھٲیِو ییٚتھٮ۪نس قرار، تُہۍ ٹھٔہرِو ییٚتھٮ۪نس، تُہۍ کٔرِو ییٚتھٮ۪نس انتظار۔ "إني آنست نارا"۔ أمِس کوٚرُن زچگی ہُنٛد تکلیف، سردی ہُنٛد موسم اوس، أمِس باسے میٲنۍ خاندارِنۍ چھِ شدت سان سردی کران محسوٗس۔ أمۍ ووٚن خاندارنہِ، تُہۍ تھٲیِو ییٚتھٮ۪نس تشریف، تُہۍ کٔرِو ییٚتھٮ۪نس انتظار۔ "إني آنست نارا"، مےٚ وٕچھمے نار، مےٚ وٕچھمے۔ "لعلي آتيكم منها بقبس"، بہٕ گژھے أمِس نار زالن وٲلِس نِش، بہٕ ہٮ۪مے أمِس کینٛہہ وٕشنیرٕ خٲطرٕ نارٕ تٮ۪نٛگلا، نارٕ کانٛگرا۔ کانٛہہ زِنہِ ہٕرا یۄس دَدان آسہِ، بہٕ ہٮ۪مے أمِس کانٛہہ تٮ۪نٛگُل، کانٛہہ انگار، ییٚمہِ سۭتۍ أسۍ کیٛاہ کرو؟ وٕشنیر کرو۔ ژٕ تھاو انتظار۔ "أو أجد على النار هدى"۔ 10 ؤری گُزرے، مےٚ چھُنہٕ معلوٗم أسۍ چھا سیٚزِ وَتہِ پکان، أسۍ چھا مصر کُنُے پکان۔ اگر نہٕ تٮ۪نٛگُل تہِ دِیہِ، توتہِ گژھِ معلوٗم أسۍ چھا صحیح وَتہِ پکان۔ بہٕ کرے أمِس نِش راہِ راست معلوٗم، بہٕ کرے أمِس نِش مصرٕچ وَتھ معلوٗم۔ رۄب فرماوان، "فلما أتاها نودي يا موسى"۔ ییٚلہِ یہِ ووت بدٲہِر، یُس أمۍ نار وٕچھ، ییٚلہِ یہِ ووت اتھ روشنی تام، اسہِ دیُتُس یورٕ ناد۔ "فلما أتاها نودي يا موسى"۔ ییٚلہِ یہِ ووت، یُس أمِس نار نظرِ آو، رۄب فرماوان، مےٚ کوٚرمس آلو، یا موسیٰ، اے موسیٰ علیہ الصلوۃ، "إني أنا ربك"، یہِ چھُنہٕ نار، یہِ چھَنہٕ بدٲہِر روشنی، مگر یہِ چھُ نوٗر ذاتِ پاکہِ حضرت اللہ۔ "إني أنا ربك"، بہٕ چھُس چون پروردگار، یُس ژےٚ سۭتۍ ہم کلام، یُس ژےٚ سۭتۍ زمینس پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام ہم کلام کُس سپدان؟ ذاتِ پاکہِ حضرت اللہ۔ "فاخلع نعليك"، پنُن نالان کر نٮ۪بر، پنُن کھۄربان کر نٮ۪بر، کیازِ ژٕ چھُکھ کلام کران با حضرت اللہ۔ "فاخلع نعليك"، پنُن نالان کر نٮ۪بر، "إنك بالواد المقدس طوى"۔ ژٕ چھُکھ تتھ وادی اندر یس مقدس بنوو ربِ کائناتن، خۄش گوس، حرم بنووُن مکۃ المکرمہ، حرم بنووُن مدینہ منورہ۔ خۄش گوس، بیت اللہس دیُتُن 1 لچھس نمازن ہُنٛد ثواب۔ خۄش گوس، مسجد نبویس دیُتُن 1000 نمازن ہُنٛد ثواب۔ خۄش گوس، بیت المقدسس دیُتُن 500 نمازن ہُنٛد ثواب۔ ٹھرِ ہیٚکٮ۪س نہٕ کانٛہہ یِتھ۔ یہِ وادی کٔرٕن پانے بیان۔ دوٚپنس، "انک بالواد المقدس طویٰ"، ژٕ چھُکھ تتھ وادی منٛز یتھ ناو چھُ طویٰ، یہِ بنٲوٕے مقدس ذاتِ پاکہِ حضرت اللہ۔ ژٕ کڑ پنُن نالان نٮ۪بر، ژٕ چھُکھ ہم کلام سپدن با حضرت رحمان جل جلالہ۔ "وانا اخترتک فاستمع لما یوحیٰ"۔ مےٚ کوٚرُکھ ژٕ أزکہِ بعد منتخب پننہِ خٲطرٕ، ژٕ بنووُکھ مےٚ پیغمبر علیہ الصلوۃ۔ "وانا اخترتک فاستمع لما یوحیٰ"۔ مےٚ کوٚرُکھ ژٕ منتخب، وۄنۍ بوز بڑٕ باہوش و حواس، ژےٚ کُن کیٛاہ چھُ وحی سوزان ذاتِ پاکہِ حضرت اللہ۔ رب العالمینس چھُنہٕ عرشس پٮ۪ٹھ آسُن ٹھرِ یِوان، سُہ ہیٚکہِ زٔمیٖن والٮ۪ن سۭتۍ تہِ کلام کٔرِتھ۔ کیٛازِ؟ تٔمِس چھُ علم، تٔمِس چھُ قدرت، تٔمِس چھُ طاقت، سُہ چھُ جاہ و جلال وول۔ ان اللہ ہو ذو القوۃ المتین۔ اللہ تعالیٰ چھُ سٮ۪ٹھاہ طاقت وول۔ اللہ تعالیٰ چھُ سٮ۪ٹھاہ قدرت وول، مگر سون چھُ اعتقاد سُہ چھُ مستوی علی العرش۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب۔ منگ خۄدایس دِل پھٕٹِتھ، ون خۄدایس دِل پھٕٹِتھ۔ منگ خۄدایس دِل پھٕٹِتھ، ون خۄدایس دِل پھٕٹِتھ۔ اکھ وفادار بندٕ ژٕے، بن خۄدایس دِل پھٕٹِتھ۔ اکھ وفادار بندٕ ژٕے، بن خۄدایس دِل پھٕٹِتھ۔ عار تہٕ انصاف ژٕے، ان خۄدایس دِل پھٕٹِتھ۔ کۭژ قۄدرت تس وسیع، سن خۄدایس دِل پھٕٹِتھ۔ کۭژ قۄدرت تس وسیع، سن خۄدایس دِل پھٕٹِتھ۔ منگ خۄدایس دِل پھٕٹِتھ، ون خۄدایس دِل پھٕٹِتھ۔ کر حوالے ژٕ پنُن من خۄدایس دِل پھٕٹِتھ۔ کر حوالے ژٕ پنُن من خۄدایس دِل پھٕٹِتھ۔ منگ عفو لۄکٹٮ۪ن بڑٮ۪ن گۄنہن خۄدایس دِل پھٕٹِتھ۔ منگ عفو لۄکٹٮ۪ن بڑٮ۪ن گۄنہن خۄدایس دِل پھٕٹِتھ۔ روز مظفر برونٛٹھ کنی ہن ہن خۄدایس دِل پھٕٹِتھ۔ روز مظفر برونٛٹھ کنی ہن ہن خۄدایس دِل پھٕٹِتھ۔ منٛگ خۄدایس دِل پھٕٹِتھ، ون خۄدایس دِل پھٕٹِتھ۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتمِس جمعہس اندر بوٗز اسہِ کینٛہہ واقعہ معراجس متعلق۔ ییٚمہِ ساتہٕ أسۍ معراج آیہِ کرناونہٕ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ آیہِ تیوٗتاہ برونٛہہ پکناونہٕ، أسۍ آیہِ تیوٗتاہ بلند کھالنہٕ، اسمع فیہ صریف الاقلام۔ ییٚلہِ بہٕ برونٛہہ آس پکناونہٕ، أکِس جایہِ وٲتۍ أسۍ، اسہِ بوٗز اتھ مقامس پٮ۪ٹھ تِمن قلمن ہٕنٛز آواز، یِمو قلمو ذٔریعہٕ لیکھان ٲسۍ ملائکۃ المقربین۔ سانٮ۪ن گوشے مبارکہن تام وٲژ تمہِ لیکھنٕچ آواز، تِمن قلمن ہٕنٛز آواز، یِمو سۭتۍ لیکھان ٲسۍ ملائکۃ المقربین۔ گۄڈنیُک مسلہٕ کوٚر اسہِ پٔتمِس جمعہس اندر ہیٚچھنٕچ کوٗشش۔ أسۍ ہسا گٔے اللہ تعالیٰ ہس سۭتۍ بلا واسطہٕ ہم کلام، منٛزٕ اوس نہٕ کٕہٕنۍ، ڈائریکٹلی کوٚر کلام پننِس رۄبس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ اسہِ قلمن ہٕنٛز آواز بوٗز، امیُک مطلب گوٚو دوٚیِم مسلہٕ درٛاو علو آسُن، یعنی رب العالمین سُنٛد بلند آسُن، رب العالمین سُنٛد مستوی علی العرش آسُن۔ اگرچہ سُہ پننہِ علمہٕ سۭتۍ، اگرچہ سُہ پننہِ قدرت سۭتۍ، اگرچہ سُہ پننہِ کمالہٕ سۭتۍ پرٛٮ۪تھ کُنہِ چیٖزس چھُ گیراو کٔرِتھ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ نگرٲنی کٔرِتھ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ نگہبٲنی کٔرِتھ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ پننہِ علمُک گیراو کٔرِتھ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ نظر تھٲوِتھ، مگر یہِ چھُ اعتقاد، یہِ چھُ عقیدہ، مستوی چھُ علی العرش ذاتِ پاکِ حضرت اللہ۔ عرشس پٮ۪ٹھ آسُن چھُنہٕ قطعاً یہِ مراد کہ رب العالمین چھُ عرشس پٮ۪ٹھ ٲسِتھ شاید ییٚمہِ کتھِ ہُنٛد نعوذ باللہ ثم نعوذ باللہ ثم نعوذ باللہ محتاج یا ضرورت مند، ییٚلہِ تٔمِس کلام آسہِ کرُن پننِس کٲنٛسہِ بندے خاصس سۭتۍ، سُہ بُلایہِ تٔمِس آسمانن پٮ۪ٹھ۔ نہ، اللہ تعالیٰ ییٚلہِ یژھِ، تٔمِس یی نہٕ عرشس پٮ۪ٹھ آسُن ٹھرِ کہ سُہ کیٛاہ کرِ پننِس بندس سۭتۍ کلام زمینس پٮ۪ٹھ ٲسِتھ۔ ییٚلہِ یژھِ، پردس پٔتۍ کِنۍ ہیٚکہِ پنُن کلام مبارک واتنٲیِتھ زمینس تام پننِس بندس نِش ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ واریاہ آیات چھِ اتھ کتھِ پٮ۪ٹھ گواہ۔ ییٚلہِ أسۍ سورہ طٰہٰ چھِ پران، رب فرماوان، "وَهَلْ أَتَاكَ حَدِيثُ مُوسَىٰ"، کیٛاہ بیٚیہِ وٲژ نہٕ تۄہہِ نِش کتھ، واقعہ حضرت موسیٰ علی نبینا علیہ الصلوۃ والسلام سُنٛد؟ ییٚلہِ سُہ مدین پٮ۪ٹھ مصر آو واپس، ییٚلہِ تٔمۍ 10 ؤری خدمت کٔر حضرت شعیب علی نبینا علیہ الصلوۃ، شعیب علیہ الصلوۃ والسلامس ییٚلہِ تٔمۍ 8 ؤرین مہد کرنہٕ پتہٕ 10 ؤری مکمل کٔرۍ، ییٚلہِ تٔمِس اکھ بچی دِژ پننیو بچیو منٛز نکاحس منٛز حضرت شعیب علیہ الصلوۃ والسلامن، اکھ روایت، ییٚلہِ یِم واپس آے، وتے کوٚرُن أمِس خاندارنہِ زچگی ہُنٛد تکلیف۔ یِتھ پٲٹھۍ اَسہِ ییٚتھٮ۪نَس میٹرنٹی ہاسپٹل، زچگی ہسپتال، ییٚتہِ سانہِ تِم کورِ چھِ آسان، ہمشیر چھِ آسان، یِمن اللہ تعالیٰ ہن چھِ بچہِ سٕنٛز نعمت آسان عطا کٔرمٕژ۔ رۄبا، تمام بے اولادن کر اولاد صالح عطا، تمام بے اولادن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ آمین یا رب العالمین۔ روایتن اندر آمُت، خاندارنہِ کوٚرُن زچگی ہُنٛد تکلیف، دردِ زیہ، دردِ زیہ۔ اکھ روایت، اکھ بچہِ اوس سۭتۍ، بیاکھ روایت، نسا یِہوے اوس گۄڈنیُک بچہِ۔ ییٚلہِ یِم پکان چھِ کتہِ پٮ۪ٹھ؟ مدین پٮ۪ٹھ مصر۔ رۄب فرماوان، "وهل أتاك حديث موسى"، کیٛاہ بیٚیہِ وٲژ نہ تۄہہِ نِش کتھ واقعہ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام؟ "إذ رأى نارا"، ییٚلہِ تٔمۍ زن تہِ وٕچھ نار دزان، تٔمۍ کیٛاہ ووٚن؟ "فقال لأهله امكثوا"، تٔمۍ ووٚن پننہِ گرٕ واجنہِ، تُہۍ تھٲیِو ییٚتھٮ۪نس قرار، تُہۍ ٹھٔہرِو ییٚتھٮ۪نس، تُہۍ کٔرِو ییٚتھٮ۪نس انتظار۔ "إني آنست نارا"۔ أمِس کوٚرُن زچگی ہُنٛد تکلیف، سردی ہُنٛد موسم اوس، أمِس باسے میٲنۍ خاندارِنۍ چھِ شدت سان سردی کران محسوٗس۔ أمۍ ووٚن خاندارنہِ، تُہۍ تھٲیِو ییٚتھٮ۪نس تشریف، تُہۍ کٔرِو ییٚتھٮ۪نس انتظار۔ "إني آنست نارا"، مےٚ وٕچھمے نار، مےٚ وٕچھمے۔ "لعلي آتيكم منها بقبس"، بہٕ گژھے أمِس نار زالن وٲلِس نِش، بہٕ ہٮ۪مے أمِس کینٛہہ وٕشنیرٕ خٲطرٕ نارٕ تٮ۪نٛگلا، نارٕ کانٛگرا۔ کانٛہہ زِنہِ ہٕرا یۄس دَدان آسہِ، بہٕ ہٮ۪مے أمِس کانٛہہ تٮ۪نٛگُل، کانٛہہ انگار، ییٚمہِ سۭتۍ أسۍ کیٛاہ کرو؟ وٕشنیر کرو۔ ژٕ تھاو انتظار۔ "أو أجد على النار هدى"۔ 10 ؤری گُزرے، مےٚ چھُنہٕ معلوٗم أسۍ چھا سیٚزِ وَتہِ پکان، أسۍ چھا مصر کُنُے پکان۔ اگر نہٕ تٮ۪نٛگُل تہِ دِیہِ، توتہِ گژھِ معلوٗم أسۍ چھا صحیح وَتہِ پکان۔ بہٕ کرے أمِس نِش راہِ راست معلوٗم، بہٕ کرے أمِس نِش مصرٕچ وَتھ معلوٗم۔ رۄب فرماوان، "فلما أتاها نودي يا موسى"۔ ییٚلہِ یہِ ووت بدٲہِر یُس أمۍ نار وٕچھ، ییٚلہِ یہِ ووت اتھ روشنی تام، اسہِ دیُتُس یورٕ ناد۔ "فلما أتاها نودي يا موسى"۔ ییٚلہِ یہِ ووت یُس أمِس نار نظرِ آو، رۄب فرماوان، مےٚ کوٚرمس آلو، یا موسیٰ، اے موسیٰ علیہ الصلوۃ، "إني أنا ربك"، یہِ چھُنہٕ نار، یہِ چھَنہٕ بدٲہِر روشنی، مگر یہِ چھُ نوٗر ذاتِ پاکہِ حضرت اللہ۔ "إني أنا ربك"، بہٕ چھُس چون پروردگار، یُس ژےٚ سۭتۍ ہم کلام، یُس ژےٚ سۭتۍ زمینس پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام ہم کلام کُس سپدان؟ ذاتِ پاکہِ حضرت اللہ۔ "فاخلع نعليك"، پنُن نالان کر نٮ۪بر، پنُن کھۄربان کر نٮ۪بر، کیازِ ژٕ چھُکھ کلام کران با حضرت اللہ۔ "فاخلع نعليك"، پنُن نالان کر نٮ۪بر، "إنك بالواد المقدس طوى"۔ ژٕ چھُکھ تتھ وادی اندر یس مقدس بنوو ربِ کائناتن، خۄش گوس، حرم بنووُن مکۃ المکرمہ، حرم بنووُن مدینہ منورہ۔ خۄش گوس، بیت اللہس دیُتُن 1 لچھس نمازن ہُنٛد ثواب۔ خۄش گوس، مسجد نبویس دیُتُن 1000 نمازن ہُنٛد ثواب۔ خۄش گوس، بیت المقدسس دیُتُن 500 نمازن ہُنٛد ثواب۔ ٹھرِ ہیٚکٮ۪س نہٕ کانٛہہ یِتھ۔ یہِ وادی کٔرٕن پانے بیان۔ دوٚپنس، "إنك بالواد المقدس طوى"، ژٕ چھُکھ تتھ وادی منٛز یتھ ناو چھُ طویٰ، یہِ بنٲوٕے مقدس ذاتِ پاکہِ حضرت اللہ۔ ژٕ کڑ پنُن نالان نٮ۪بر، ژٕ چھُکھ ہم کلام سپدان با حضرت رحمان جل جلالہ۔ "وأنا اخترتك فاستمع لما يوحى"۔ مےٚ کوٚرُکھ ژٕ أزکہِ بعد منتخب پننہِ خٲطرٕ، ژٕ بنووُکھ مےٚ پیغمبر علیہ الصلوۃ۔ "وأنا اخترتك فاستمع لما يوحى"۔ مےٚ کوٚرُکھ ژٕ منتخب۔ وۄنۍ بوز بڑٕ باہوش و حواس، ژےٚ کُن کیٛاہ چھُ وحی سوزان ذاتِ پاکہِ حضرت اللہ۔ رب العالمینس چھُن عرشس پٮ۪ٹھ آسُن ٹھرِ یِوان، سُہ ہیٚکہِ زٔمیٖن والٮ۪ن سۭتۍ تہِ کلام کٔرِتھ۔ کیٛازِ؟ تٔمِس چھُ علم، تٔمِس چھُ قۄدرت، تٔمِس چھُ طاقت، سُہ چھُ جاہ و جلال وول۔ ان اللہ هو ذو القوة المتین۔ اللہ تعالیٰ چھُ سٮ۪ٹھاہ طاقت وول، اللہ تعالیٰ چھُ سٮ۪ٹھاہ قۄدرت وول، مگر سون چھُ اعتقاد سُہ چھُ مستوی علی العرش۔ وۄنۍ چھِ کینٛہہ آیات، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ یاد تھٲیِو، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ تُہۍ ییٚتھنس تہِ، تۄہہِ سۭتۍ چھُ پروردگار۔ یِم آیات چھِ کینٛہہ، یِم کنفیوجن چھِ پٲدٕ کران۔ ژٕ ییٚتھنس آسکھ، ژےٚ سۭتۍ چھُ پروردگار۔ مگر تمام علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق کران، یِم تہِ سلف الصالحین چھِ، یِمن اندر امام ابن جریر الطبری رحمت اللہ علیہ تہِ چھُ مفسر قرآن، تِم چھِ لیکھان، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ امہِ کِس تفسیرس اندر، یُس 310 ہجری اندر متوفی چھُ، یُس سلف الصالحینن اندر چھُ اکھ عظیم ناو، یُس مفسرو منٛز چھُ اکھ عظیم ناو، یِم چھِ لیکھان، ایھا الناس، ؤلِو بہٕ سمجھاوہو، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ ؤلِو بہٕ ہیٚچھناوہو ییٚمہِ آیتُک تفسیر۔ اکوے مسئلہٕ اگر جمعہ دۄہ فکرِ ترِ، أسۍ چھِ کامیاب و کامران۔ کیازِ اعتقاد گژھِ صحیح آسُن، باقٕے چھُ بشری تقاضہٕ، کمزوری، تِمن ہیٚکہِ درگُدر کٔرِتھ ذاتِ پاکہِ حضرت اللہ، مگر اعتقادس منٛز گژھِ نہٕ آسُن بگاڑ تہٕ فساد۔ اوے چھُس بہٕ یِم کینٛہہ زٲوِلۍ مسلہٕ، آوِلۍ مسلہٕ تۄہہِ برونٛہہ کنہِ پننہِ طالب علم زبٲنۍ سمجھاونٕچ کوٗشش کران، تاکہ یِم بُزرگ چھِ، تاکہ یِم ماجہِ چھِ، تاکہ یِم کورِ چھِ، تاکہ یِم نوجوان چھِ، تِم گژھن پنُن اعتقاد صحیح العقیدہ دِوان پیش۔ وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ یہِ کیٛاہ سمجھاوان؟ أَيُّهَا النَّاسُ أَيْنَمَا كُنْتُمْ۔ لوٗکو، تُہۍ ییٚتھنس تہِ چھِو، يَعْلَمُكُمْ، رۄب چھُو تۄہہِ زانان پننہِ علمہٕ سۭتۍ۔ رۄب چھُو تۄہہِ نظر تھٲوِتھ پننہِ علمہٕ سۭتۍ۔ وَيَعْلَمُ أَعْمَالَكُمْ، بیٚیہِ چھُ زانان تُہنٛدۍ اعمال، بیٚیہِ چھُ زانان تُہنٛدۍ اعمال۔ وَمُتَقَلَّبَكُمْ، بیٚیہِ چھُ زانان تُہۍ کُکُن چھِو پھیرن وٲلۍ۔ وارٕ سٔمژِو، تُہۍ کُکُن چھِو پھیرن وٲلۍ؟ وٕنکیٚس چھِو تُہۍ شیر باغ، ییٚتہِ پٮ۪ٹھ کوٚت گٔژھِو تُہۍ؟ یہِ گوٚو اکھ معنی۔ بیٛاکھ گوٚو، زندگی پتہٕ کتھس یِیِو تُہۍ دفن کرنہٕ، کتھس یی تۄہہِ موت، کتھس یی تۄہہِ روح قبض کرنہٕ، یہِ سورُے چھُ زانان پننِس علمِ کمالس منٛز ذاتِ پاکہِ حضرت اللہ۔ وَمَثْوَاكُمْ، تُہۍ کتہِ چھِو روزان؟ عربس منٛز ہا، عجمس منٛز ہا، گامس منٛز ہا، پہاڑس پٮ۪ٹھ ہا، ٹاونس منٛز ہا، قصبس منٛز ہا، تُہنٛز جایہِ پناہ تہِ زانان پروردگار۔ تُہۍ کتہِ چھِو روزان، تُہۍ کتہِ یِیِو دفن کرنہٕ، تۄہہِ کتہِ یی روح قبض کرنہٕ، یہِ سورُے چھُ زانان پروردگار۔ وَهُوَ عَلَىٰ عَرْشِهِ، مگر پانہٕ چھُ تھٲیِتھ قرار، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایان، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ لایق، کِتھ پٲٹھۍ چھُ تھٲیِتھ قرار، یہِ زانہِ سُے۔ اسہِ چھُ ایمان، تِم چھِ قرار تھٲیِتھ کتہِ؟ عرشس پٮ۪ٹھ۔ کِتھ پٲٹھۍ چھُ تھٲیِتھ؟ وۄنۍ اگر کانٛہہ سوال کرِ، وۄنۍ اگر کانٛہہ سوال، نہ حض، مےٚ دِ جواب۔ اسہِ چھُ ہٲیِتھ کہِ تٔمِس ہسا چھُ کُرسی، کُرسی پٮ۪ٹھ چھُ تھٲیِتھ پنٕنۍ قدمِ مبارک۔ کُرسی کۭژاہ بٔڑ چھِ؟ وَسِعَ كُرْسِيُّهُ السَّمَاوَاتِ۔ یہِ کُرسی چھِ تیٖژاہ بٔڑ، آسمانن تہٕ زٔمیٖنن ہٕنٛدِ وُسعت کھۄتہٕ زیادٕ چھُ امیُک طول و عرض۔ اللہ اکبر۔ یتھ پٮ۪ٹھ پنٕنۍ قدمانِ مبارک چھُ تھٲیِتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر میانیو عزیزو، کِتھ پٲٹھۍ چھُ تھٲیِتھ قرار؟ یہِ چھُ زانان سُے۔ اگر وۄنۍ اتھ متعلق پرٛژھ گٲر کرو، تیٚلہِ چھُ پرُن امام مالک سُنٛد قول، سٲری پٔرِو رحمت اللہ۔ تِم چھِ ونان، الاستواء معلوم، قرار چھُ اسہِ معلوم، یعنی سُہ ہسا چھُ قرار تھٲیِتھ۔ کتہِ چھُ تھٲیِتھ؟ عرشس پٮ۪ٹھ۔ والکیفۃ مجہول، مگر امِچ کیفیت چھِ غیر واضح۔ یہِ ہیٚکہِ نہٕ کانٛہہ کٔرِتھ بیان کِتھ پٲٹھۍ چھُ قرار تھٲیِتھ، کِتھ پٲٹھۍ چھُ قرار۔ قدمِ مبارک چھِس، کِتھ چھِس قدمِ مبارک، تہِ زانہِ پانے ذاتِ پاکہِ حضرت اللہ۔ دستِ مبارک چھِس، کِتھ چھِس، تہِ زانہِ پانے۔ چشمانِ مبارک چھِس، کِتھ چھِس، تہِ زانہِ پانے۔ گوشِ مبارک چھِس، کِتھ چھِس، تہِ زانہِ پانے ذاتِ پاکہِ حضرت اللہ۔ والکیفۃ مجہول، یہِ کیفیت چھِ غیر واضح۔ والایمان بہ واجب، ایمان اتھ پٮ۪ٹھ انُن، سمجھو، ایمان اتھ پٮ۪ٹھ انُن، مستوی چھُ علی العرش، یہِ چھُ واجب، یہِ چھُ۔ والسؤال عنہ بدعۃ، اتھ پٮ۪ٹھ سوال کرُن سُے گوٚو بدعتی، سُے گوٚو۔ یہِ کُس چھُ ونان؟ امام مالک، سٲری پٔرِو رحمت اللہ۔ امام مالک ونان، یہِ چھُ اسلافن ہُنٛد عقیدٕ، اسلافن ہُنٛد مشن۔ وۄنۍ چھِ واریاہ آیات یتھ رۄب فرماوان، "أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ"، کیٛاہ تُہۍ چھِوا سۄکھس منٛز بِہِتھ؟ کیٛاہ تُہۍ چھِوا بے خوف بِہِتھ تٔمِس متعلق یُس آسمانن منٛز؟ سورہ ملک یُس أسۍ پران چھِ شۄنٛگن وقتن، کیٛاہ ونان رۄب؟ فرماوان، "أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ"، کیٛاہ تُہۍ چھِوا نافرمانو بے خوف تٔمِس رۄبس نِش یُس آسمانن اندر، "أَنْ يَخْسِفَ بِكُمُ الْأَرْضَ فَإِذَا هِيَ تَمُورُ"؟ تُہۍ چھِوا تٔمِس رۄبس نِش بے خوف بِہِتھ یُس تۄہہِ زٔمیٖنس تل ہیٚکہِ وٲلِتھ، یُس زٔمیٖن ہیٚکہِ شک کٔرِتھ، تُہنٛز نافرمٲنی وٕچھِتھ، تۄہہِ ہیٚکوٕ زٔمیٖنس تل وٲلِتھ اور امہِ پتہٕ انہِ زٔمیٖنس زلزل، زٔمیٖنس وۄتھِ تھر تہٕ تُہۍ سٲری گٔژھِو نیست نابوٗد۔ مگر کتہِ چھُ؟ "أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ"، کیٛاہ تُہۍ چھِوا تٔمِس نِش بے خوف یُس کتہِ چھُ؟ آسمانن منٛز۔ کتہِ چھُ؟ آسمانن منٛز۔ اکھ آیت، دوٚیِم آیت، "أَمْ أَمِنْتُمْ مَنْ فِي السَّمَاءِ"، کیٛاہ تُہۍ چھِوا تٔمِس نِش سۄکھس نِش بِہِتھ؟ کیٛاہ تُہۍ چھِوا تٔمِس نِش بے خوف بِہِتھ نافرمانو یُس آسمانن منٛز؟ "أَنْ يُرْسِلَ عَلَيْكُمْ حَاصِبًا"، سُہ انہِ واو، واوس سۭتۍ کرِ نٲزِل پننہِ قۄدرت سۭتۍ کنہِ پل۔ کنہِ پل ہیٚکہِ نٲزِل کٔرِتھ۔ تُہۍ چھِوا أمِس رۄبس نِش بے خوف؟ "فَسَتَعْلَمُونَ كَيْفَ نَذِيرِ"، عنقریب سپدِ تۄہہِ معلوم یہِ میون کھوژناوُن کوٗتاہ فٲیدٕ چھُ تُہنٛدِ خٲطرٕ، کوٗتاہ رُت اوس تُہنٛدِ خٲطرٕ، کوٗتاہ خیر اوس تُہنٛدِ خٲطرٕ۔ مگر دۄشوے آیت چھِ یتھ کتھِ پٮ۪ٹھ دلالت کران کہِ اللہ تعالیٰ چھُ آسمانن پٮ۪ٹھ کنۍ عرشس پٮ۪ٹھ مستوی۔ اکھ زمانہٕ اوس، یِہوٚے اعتقاد اوس تِمن، یِم جب رچھن وٲلۍ تہِ ٲسۍ۔ از چھُ عٲلِم تہِ امہِ اعتقاد نِش بے بہرا نظرِ یِوان۔ از چھُ زانن وول تہِ امہِ اعتقاد نِش بعید نظرِ یِوان۔ اکھ زمانہٕ اوس، یِہوٚے اعتقاد اوس تِمن، یِم جب رچھن وٲلۍ مرد ٲسۍ تہٕ جب رچھن واجنہِ مستورات آسہٕ۔ مسلم شریفس اندر چھُ 517 نمبر حدیث مبارک، راوی چھُ معاویہ بن حکم السلمی، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، "كانت لي جارية"، مےٚ ٲس نوکرٲنہِ اکھ، مےٚ ٲس کنیزٕ اکھ، مےٚ ٲس خٲدمہ اکھ۔ مےٚ ٲس خٲدمہ اکھ، کنیزٕ اکھ، نوکرٲنۍ اکھ۔ بہٕ اوسُس جب تھاون وول۔ مےٚ اوس واریاہ جب۔ یہِ اوس میٲنۍ جب رچھان، یہِ اوس میٲنۍ جب رچھان۔ کیٛاہ؟ جبلِ احدس تہٕ جبلِ جوانیس درمیان، دۄن پہاڑن درمیان ٲس یہِ کنیز میون جب رچھان، میون جب رچھان۔ اکہِ دۄہ اوس مےٚ اطلاع، امہِ جب منٛز چھِ اکھ ژھاوٕج گٔمٕژ غٲب۔ اکھ ژھاوٕج چھِ نِمٕژ، بھیڑیا نے اٹھا کے لیا، بھیڑیا نے اٹھا کے لیا۔ اکھ ژھاوٕج چھِ گٔمٕژ غٲب، اکھ ژھاوٕج چھِ گٔمٕژ کم۔ وانا رجل من بنی آدم۔ بہٕ تہِ ہسا چھُس اولادِ آدمو منٛز اکھ اولاد، اولادِ آدمو منٛز اکھ اولاد۔ آصف کما یعصفون۔ مےٚ تہِ ہسا چھِ شرارت کھسان، یِتھ پٲٹھۍ باقٕے اولادِ آدمن چھِ شرارت۔ ییٚلہِ بہٕ جبس گوس نظرِ، کیازِ؟ انما اموالکم و اولادکم فتنہ۔ یہِ آزمٲیش تُہنٛدِ خٲطرٕ، یہِ فتنہٕ تُہنٛدِ خٲطرٕ، مال تہِ تہٕ اولاد تہِ۔ ییٚلہِ مےٚ بوٗز اتھ ژھاوٕج چھِ گٔمٕژ کم، ییٚلہِ بہٕ جبس گوس نظرِ، مےٚ ہسا کھٔژ سخ شرارت۔ کیازِ؟ وَأَنَا رَجُلٌ مِّن بَنِي آدَمَ، بہٕ تہِ ہسا چھُس اولادِ آدمو منٛز اکھ اولادہ، مےٚ تہِ ہسا چھِ شرارت کھسان۔ مےٚ ییٚلہِ شرارت کھٔژ، مےٚ تُج تھاپڑ تہٕ لٲیِم أمِس کنیزِ، لٲیِم أمِس کنیزِ۔ امہِ پتہٕ فرماوان پانے، فَأَتَيْتُ رَسُولَ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ فَعَظَّمَ ذَلِكَ عَلَيَّ۔ مےٚ کوٚر عرض، مےٚ سۭتۍ گوٚو یِتھ پٲٹھۍ واقعہ، مگر مےٚ حض گُزریو یہِ گِران یا رسول اللہ صلی اللہ علیہ، مےٚ حض گوٚو مُشکِل۔ مگر پتہٕ گۄڈٕ لٲے مےٚ تٔمِس تھاپڑ، امہِ پتہٕ پشتووُم، تہ واتہِ کۭتِس یہِ؟ ہتا کپٲرۍ کپٲرۍ تھایہِ یہِ نظر؟ نیوٗس رامہٕ ہوٗنۍ اکھ جب، نیوٗنِس اکھ ژھاوجا۔ مےٚ پزِ ہا نہٕ تھاپڑ لایِنۍ، مےٚ پزِ ہا نہٕ تھاپڑ لایِنۍ کینٛہہ۔ مےٚ گوٚو سخ مُشکِل پننہِ جایہِ وۄنۍ۔ وۄنۍ چھُس بہٕ پشتاوان، وۄنۍ آس بہٕ یہِ پنٕنۍ بے قرٲری ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ بہٕ ووتُس، مےٚ کوٚر پنُن واقعہ بیان۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، انُن سا یہِ کنیز ژٕ میٲنِس خدمتس منٛز، انُن یہِ کنیز ژٕ میٲنِس خدمتس اندر۔ ییٚلہِ مےٚ یہِ خدمتس اندر واتنو، فَأَتَيْتُهُ بِهَا، ییٚلہِ بہٕ یہِ کنیز ہٮ۪تھ آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم گٔے أمِس کنیزِ کُن مخاطب، فقال لها، فقال، وٕچھ گۄڈٕنیُک سوال کیٛاہ کوٚرہس۔ ییٚلہِ نہ کٲنٛسہِ ہُنٛد اعتقاد آسہِ پرٛزناوُن، یہِ گٔژھِو تُہۍ تہِ تھاوٕنۍ یاد، بہٕ تہِ تھاوُن یاد۔ فقال لها، ووٚنہس، وَن سا گوٚبرا، یِم چھِ ژےٚ تھاپڑ لٲجمٕژ، بہٕ چھُس زانان، مگر بہٕ کرے ژےٚ کینٛہہ سوال، ژٕ دِ میانٮ۪ن سوالن۔ فقال لها، اکھ زمانہٕ اوس ییٚلہِ جب رچھن واجِنۍ خاتوٗن تہِ ٲس ہٮ۪کان سوالن جواب۔ از اگر أسۍ پننِس گوٚبرس کرو سوال اعتقادس متعلق، ایمانس متعلق، پتہ چھا سا؟ پتہ چھا سا؟ مبادیات دین نِش تہِ چھُ سون PhD scholar بعضے بے بہرا نظرِ، سون گریجویٹ کُنہِ ساتہٕ بے بہرا نظرِ، سون ٹویلتھس، سون فرسٹ ایئرس، سیکنڈ ایئرس تہٕ تھرڈ ایئرس پرن وول کُنہِ ساتہٕ بے بہرا نظرِ۔ سٲنِس 60 ؤرِش چھَنہٕ کُنہِ ساتہٕ اعتقادس متعلق صحیح پہچان آسان۔ اَسہِ چھُ پننِس پانس کرُن احتساب۔ اما بے 40 وُہُر ہیوٚتنس واتُن، بے 60 وُہُر ہیوٚتنس واتُن، بے 80 وُہُر ہیوٚتنس واتُن۔ اگر مےٚ اعتقادس متعلق سوال یی کرنہٕ، بہٕ نیرا اللہ تعالیٰ سٕنٛدِس دربارس اندر کامیاب؟ مٲنۍ تو، زن چھِ اَسہِ وٕنکیٚس سوال یِوان کرنہٕ۔ فقال لها، أمِس خاتوٗنہِ پرٛژھ سوال محمد رسول اللہ صلی اللہ علیہ وسلم، فرمونس، أين الله؟ یہِ چھُ از تہِ عربس منٛز، یاد تھٲیزیو۔ ییٚلہِ تُہۍ عرب گٔژھِو، اگر تتہِ کُنہِ تہِ یونیورسٹی منٛز آسہِ، کُنہِ تہِ یونیورسٹی منٛز آسہِ تۄہہِ بچس ایڈمِشن کرُن، یِم تتہِ ایگزامنر چھِ آسان، یِم تتہِ انٹرویو ہٮ۪نہٕ وٲلۍ چھِ آسان، گۄڈٕنیُک سوال چھُ تتہِ کرنہٕ یِوان، أين الله؟ تِمو چھُنہٕ یہِ گرِ اوٚنمُت کینٛہہ، یہِ تعلیٖم چھِ دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَن سا گوٚبُر میون، أمۍ ہسا لویی ژےٚ، مگر میٲنِس سوالس دِ جواب۔ أين الله؟ وَن سا گوٚبُر میون، رب العالمین کتہِ مستوی؟ رب العالمین کتہِ پننہِ قدرت مطابق، پننہِ زیبا تہٕ شایا مطابق قرار تھٲوِتھ، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایا؟ وَن سا کتھ؟ أين الله؟ وَن سا رب کتہِ؟ اگر از یہِ سوال کرنہٕ، کیٛاہ وَنہِ؟ پرٛٮ۪تھ جایہِ حض، پرٛٮ۪تھ جایہِ حض۔ یوٚتتھ ژٕ کتٮ۪س، تتھس رب۔ مگر سۭتۍ گژھِ ونُن بعلمه وبقدرته۔ یہِ گژھِ تھاوُن یاد۔ ییٚلہِ ؤنِو تہِ کُنہِ ساتہٕ، رب چھُ پرٛٮ۪تھ جایہِ، ونُن گژھِ پننہِ علمہٕ سۭتۍ، پننہِ قدرت سۭتۍ، پننہِ علمہٕ سۭتۍ، پننہِ قدرت سۭتۍ۔ مستوی کتہِ چھُ؟ علل۔ مستوی کتہِ چھُ؟ علل۔ أمِس خاتوٗن ییٚلہِ سوال کوٚرُکھ، أين الله؟ وَن سا رب کتہِ؟ أمۍ ووٚن، قالت في السماء۔ رب حض چھُ آسمانن منٛز، آسمانن پٮ۪ٹھ کنہِ عرشس پٮ۪ٹھ مستوی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرموس، گۄڈنِکِس سوالس گٔیکھ ژٕ کامیاب جواب دِنس منٛز۔ وۄنۍ چھُے ژےٚ دوٚیِم سوال کرُن، محمد رسول اللہ صلی اللہ علیہ وسلم، من انا؟ رب سٕنٛدِ قدرتٕچ گوٲہی دِژٕتھ ژےٚ، رب العالمین سٕنٛدِ آسنٕچ گوٲہی دِژٕتھ ژےٚ۔ وۄنۍ وَن بہٕ کُس؟ میون چھُے کینٛہہ تعارُف؟ وَن سا بہٕ کُس گوٚبرا؟ واپس کوٚرُن عرض، قالت انت رسول اللہ۔ ژٕ تہِ حض زانتھ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ گٔیوٕ اللہ تعالیٰ سٕنٛدۍ پیغمبر، تُہۍ گٔیوٕ اللہ تعالیٰ سٕنٛدۍ پیغمبر صلی اللہ علیہ وسلم۔ یہِ چھُنا مٲلِک تہِ سۭتۍ آمُت۔ ناو کیٛاہ چھُس؟ معاویہ بن حکم۔ معاویہ بن، أمۍ چھَنا تھاپڑ لٲجمٕژ؟ یہِ تہِ چھُنا سۭتۍ آمُت؟ رسول اللہ صلی اللہ علیہ وسلم گٔے مٲلِکس کُن وۄنۍ مُخاطب، ییٚمِس کوٚرُکھ نا سوال، ییٚمِس کوٚرُکھ نا انٹرویو، یہِ گٔے نا کامیاب۔ فرموس، اعتقها فانها مؤمنة۔ کرُن آزاد، یہِ دِژٕے مومنہ قرار محمد رسول اللہ صلی اللہ علیہ۔ أسۍ تہِ دِمہٕ ہا نظر، سانہِ کورِ تہِ دیٖہن نظر، سٲنۍ گوٚبٕرۍ تہِ دیٖہن نظر، سٲنۍ بُزرگ تہِ دیٖہن نظر، سٲنۍ جوان تہِ دیٖہن نظر۔ اما اگر مےٚ اعتقادس متعلق سوال یی کرنہٕ، بہٕ کیٛاہ ونہٕ؟ یہِ چھُ درٛامُت عقدٕ منٛز۔ عقد کیٛاہ گوٚو؟ عقد گوٚو کٲشِر پٲٹھۍ گنٛڈ۔ عقد گوٚو کٲشِر پٲٹھۍ شرُک، شرُک یتھ تُہۍ ونان چھِو گامہٕ لینگویج منٛز، شرُک ترٛاوُن۔ اتھ رزِ ییٚلہِ شرُک چھِ ترٛاوان، سُہ چھُنہٕ سہل سہل مٕژرن یِوان۔ یِہوٚے گوٚو اعتقاد، یِہوٚے گوٚو دِلس منٛز تھاوُن کُنہِ شک شُبہ بغٲر، کُنہِ خلل بغٲر، کُنہِ بد اعتمادی بغٲر، کُنہِ کمزوری بغٲر یہِ اعتقاد، یہِ پژھ، یہِ یقین کہِ رۄبن یِم تہِ احکامات چھِ نٲزِل کٔرمٕتۍ، تِم سٲری چھِ مبنی برحق، تہِ سورُے چھُ حق۔ یہِ نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، از اگر أسۍ نظر دِمو، أسۍ چھا اعتقادس متعلق متفکر؟ اسہِ چھا اعتقاد ہیٚچھمُت؟ یہِ ہسا چھُ ایمان، یہِ ہسا چھُ اعتقاد، یہِ ہسا چھُ اسلام۔ اگر بنیادٕے آسہِ انسانس کمزور، یاد تھٲیزیو، خشت اول چوں نہد معمار کج، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج، تا ثریا می‌رود۔ یہِ چھُ ونان شٲعر، دپان، خشت اول چوں نہد معمار کج۔ ییٚلہِ دیوارس گژھِ گۄڈنِچی سیٖر غلط، یہِ دیوار کھارتن تہٕ ثریا تارکن تام، مگر دیوارس حجر ژلہِ نہٕ، دیوارس حجر ژلہِ نہٕ کینٛہہ۔ گۄڈنیتھ کٔرۍ زِ اعتقاد پنُن درست، رۄب چھُ مستوی علی العرش، پننہِ علمہٕ سۭتۍ تہٕ قۄدرت سۭتۍ چھُ پرٛٮ۪تھ کُنہِ چیٖزس گیراو کٔرِتھ، پرٛٮ۪تھ کُنہِ چیٖزس زانان۔ اتھ چھِ عقلی دلیٖل، اتھ چھِ نقلی دلیٖل۔ یاد تھٲیزیو، عقلی دلیٖل گٔے، عقل تہِ چھِ یی مانان۔ ییٚلہِ أسۍ دُعا کران، اتھٕ کُکُن تُلان؟ اتھٕ تُلان آسمانس کُن، اتھٕ تُلان آسمانس کُن۔ ییٚلہِ کُنہِ ساتہٕ مُصیٖبت یِوان، بار بار پننہِ چشمہٕ تُلان آسمان اعلیٰ ہس کُن۔ یِہوٚے سیٖرت چھِ محمد رسول اللہ۔ ییٚلہِ تِم کٲنٛسہِ وٕچھن پریشان، چھو پتہ کیٛاہ ٲسۍ کران؟ یا حی یا قیوم برحمتک استغیث۔ از تہِ ہٮ۪کو یہِ کٔرِتھ، ییٚلہِ کانٛہہ پریشان وٕچھون۔ یا حی یا قیوم برحمتک استغیث۔ پتہٕ ٲسۍ پننہِ چشمانہِ مبارک تُلان آسمانہِ اعلیٰ ہس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پروردگارا، یہِ چون بندٕ چھُ وٕنکیٚس پریشان، بہٕ چھُسے دعا منگان، اے ہمیشہٕ روزن والہِ، اے ہمیشہٕ قٲیِم رۄب، اے جاہ و جلال تھاون والہِ رۄب، ییٚمِس بندٕ سٕنٛز کمزوری کر دوٗر، ییٚمِس بندٕ سٕنٛز پریشٲنی کر۔ یُتُے یوت نہٕ کینٛہہ۔ قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام۔ ییٚلہِ حض مدینہ منورہ ووتُکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ لفظ تھٲیزیو تُہۍ یاد۔ مےٚ ووٚن، اتھ چھِ عقلی دلیل، اتھ چھِ نقلی دلیل۔ نقلی دٔپِتھ، یُتھ نہٕ تُہۍ یہِ کٲشُر نقل نِیِو۔ نقلی دٔپِتھ گوٚو قرآنٕکۍ نصوٗص، نقلی دٔپِتھ گوٚو حدیثٕکۍ نصوٗص، نقلی دٔپِتھ گوٚو رب العالمین سُنٛد فرمان، نقلی دٔپِتھ گوٚو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قد نرى تقلب وجهك في السماء۔ بہٕ حض وَنے، ییٚلہِ مدینہ منورہ ووتُکھ، نماز کُکُن اوسُکھ پران؟ نماز گٔے معراجس منٛز فرض، گٔے نا؟ امہِ برونٛہہ تہِ ٲسۍ پران زٕ زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ زٕ رکٲژ۔ گۄڈٕنیتھ گٔے زٕے زٕے رکٲژ فرض، پتہٕ بدلے امِچ شکل، پتہٕ تھٲوٕکھ پیشن تھٲوٕکھ یِتھ پٲٹھۍ، دِگر تھٲوٕکھ یِتھ پٲٹھۍ، شام تھٲوٕکھ یِتھ پٲٹھۍ، خۄفتن تھٲوٕکھ یِتھ پٲٹھۍ، فجر تھٲوٕکھ۔ گۄڈٕنیتھ ٲسۍ زٕے زٕے رکٲژ۔ گۄڈٕنیتھ کٔژ رکٲژ ٲسۍ؟ زٕے زٕے رکٲژ۔ پتہٕ ییٚمہِ ساتہٕ مسافرن نماز، سۄ تھٲوٕکھ زٕ رکٲژ، سۄ تھٲوٕکھ شامہٕ بغٲر، شامہٕ فجرٕ بغٲر۔ فرمووُکھ، فجر پٔرۍزیو برابر زٕ سنت، بیٚیہِ پٔرۍزیو زٕ فرض، شام پٔرۍزیو برابر ترٛےٚ، باقٕے تھٲوو مےٚ سۄے نماز، یِم زٕ زٕ رکٲژ آسہٕ معراج برونٛٹھ فرض کٔرمٕژ۔ کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، ییٚلہِ مدینہ منورہ وٲتۍ، وۄنۍ چھُ دِلہِ مبارک یژھان، وۄنۍ گوٚژھ بیت المقدس بجایہِ آسُن وۄنۍ کعبۃ اللہ قبلہ۔ کعبۃ اللہ، امہِ خٲطرٕ چھُ دعا منگان محمد رسول اللہ۔ رب چھُس فرماوان، یورٕ بہٕ حض ونے، قد نرى تقلب وجهك في السماء۔ بہٕ حض ونے بار بار، کیازِ اوسُکھ تُلان پنٕنۍ چشمانِ مبارک آسمانس کُن؟ دعا اوسُکھ کران۔ امیُک مطلب گوٚو، رسول اللہ صلی اللہ علیہ وسلم سُنٛد اعتقاد تہِ اوس، رب چھُ مستوی علل، رب تہِ چھُس ونان، قد نرى تقلب وجهك في السماء، بتحقیق وُچھ ربن تُہُنٛد بار بار چشمانِ مبارک آسمانِ اعلیٰ ہس کُن تُلٕنۍ، فلنولينك قبلة ترضاها۔ وۄنۍ چھُ رب دپان، پھیر تٔتھۍ کُن یتھ پٮ۪ٹھ دل چھُے خۄش، سُہ گوٚو بیت اللہ، ییٚمہِ خٲطرٕ ژٕ 17 رٮ۪تن، 16 رٮ۪تن یا 18 رٮ۪تن روٗدُکھ منٛگ منٛگ کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ فول وجهك شطر المسجد الحرام۔ لہذا وۄنۍ ییٚتھس آسکھ تتھٮ۪تھ پنُن رویہِ مبارک پھِرزِ أزکہِ بعد مسجد حرامس کُن، أزکہِ بعد مسجد حرامس کُن۔ یہِ چھُے شرائط نمازن منٛز، توٚتام ہیٚکہِ نہٕ نمازٕے قبوٗل گٔژھِتھ۔ اگر زٲنِتھ مٲنِتھ کانٛہہ پرِ وۄنۍ مسجد حرامس بیٚیہِ طرفس کُن نماز، سۄ نماز کرِ نہٕ قبوٗل کینٛہہ۔ مگر یہِ تہِ دیُتُے یہِ حُکم تہِ ربن، ییٚلہِ بار بار اوسُکھ چشمانِ مبارک تُلان آسمانہِ کُن۔ قرآن مجید کوٚر ربن نٲزِل کتھ اندر؟ شبِ قدرِ اندر۔ کتہِ پٮ۪ٹھ کوٚرُن نٲزِل؟ لوح محفوظ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ کوٚرُن نٲزِل؟ لوح محفوظ پٮ۪ٹھ۔ کوٚت کوٚرُن نٲزِل؟ آسمانِ دُنیاہس تام۔ آسمانِ، یاد تھٲیِو کتھ تُہۍ۔ پرٛٮ۪تھ رٲژ منٛز چھُ رب کران نزول۔ نٲزِل چھُ سُہ گژھان یُس ہیٚرِ آسہِ۔ کتہِ آسہِ؟ مےٚ ووٚن، اتھ چھِ عقلی دلیل، اتھ چھِ نقلی دلیل۔ پرٛٮ۪تھ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز چھُ نٲزِل گژھان۔ کُس گژھان نٲزِل؟ پروردگار۔ کوٚت گژھان نٲزِل؟ آسمانِ دُنیاہس پٮ۪ٹھ۔ پرٛٮ۪تھ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس۔ ییٚلہِ سُہ پرٛٮ۪تھ جایہِ چھُ، تیٚلہِ کیٛازِ چھُ سُہ پرٛٮ۪تھ رٲژ نٲزِل گژھان آسمانہِ؟ پتہٕ دِوان ناد۔ یہِ اعتقاد کٔرۍزیو صحیح پنُن۔ پتہٕ دِوان ناد، فرماوان چھا کانٛہہ گۄناہگار؟ گۄناہگار ٲسِتھ منٛگِن وٕنکیٚنس مغفرت کرٮ۪س پروردگار۔ چھا کانٛہہ بیمار؟ بیمار ٲسِتھ منٛگِن وٕنکیٚنس شفا سوزٮ۪س پروردگار۔ چھا کانٛہہ قرض دار؟ قرض دار ٲسِتھ منٛگِن رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر قرضس کرٮ۪س نکھوت پروردگار۔ وۄنۍ کیٛاہ چھُ اعلان؟ الرحمن علی العرش استوى۔ رحمان پروردگار چھُ عرشس پٮ۪ٹھ مستوی، عرشس پٮ۪ٹھ مستوی۔ تہٕ میون پنُن محبوب محمد رسول اللہ صلی اللہ علیہ وسلم گٔے آسمانن پٮ۪ٹھ کنۍ ہم کلام با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیر سا وۄنۍ واپس۔ وۄنۍ دِمے بہٕ کینٛہہ ڈٲلۍ سۭتۍ، وۄنۍ دِمے بہٕ کینٛہہ تحفہٕ سۭتۍ، وۄنۍ اوٚنُکھ مےٚ ژٕ، مہمان نوٲزی کرنٲو مےٚ ملائکۃ المقربینن اَتھِ، کیازِ ژےٚ ٲسی زخمِ مبارک گہرٕ، زخمِ مبارک ٲس شدید، کیازِ ژٕ اوسُکھ زخمی کوٚرمُت طائفہٕ کیو لوٗکو۔ ژٕ اوسُکھ زخمی کوٚرمُت طائفہٕ کیو لوٗکو۔ ژےٚ أنی 10 ؤرین سختی گۄڈٕنیتھ کمو؟ مکہ کیو لوٗکو۔ پتہٕ گٔیاکھ ژٕ طائف، تتہِ تہِ مون نہٕ نہ عبد یا لیلن، نہ مسعودن، نہ حبیبن۔ تِمو ترٛٲے اوباش پتہٕ، گُنڈٕ پتہٕ، نافرمان پتہٕ، یِمو سنگِ باران کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ خوٗنہِ مبارک آو جسمِ مبارک پٮ۪ٹھ یوٗتاہ کہِ پایے مبارک گٔے نعلانِ مبارکس منٛز بند۔ نعلانِ مبارکس منٛز۔ نبی رحمت صلی اللہ علیہ وسلم ہیٚکہِ نہٕ پانہٕ قدمِ مبارک تُلِتھ۔ زید بن حارثہن کھول پننٮ۪ن شانِ مبارکن پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُے ژےٚ واپس نیرُن، کوٚرُے ژےٚ زخمِ مبارکن مرہم ذاتِ پاکہِ حضرت اللہ۔ یِم زخم چھٔلۍ وۄنۍ پروردگارن، وۄنۍ کوٚرُے ژےٚ ڈٲلۍ عطا، وۄنۍ کوٚرُے ژےٚ تحفہٕ عطا ربِ کائناتن۔ گۄڈٕنیُک تحفہٕ کیٛاہ چھُے؟ أوتي الصلاة الخمس وجعلها 50 في الأجر۔ گۄڈٕنیُک تحفہٕ چھُے، مےٚ کَرِمَے پانٛژھ نٮ۪ماز وۄنۍ لاسٹس چٲنِس اُمتس پٮ۪ٹھ فرض۔ أوتي الصلاة الخمس وجعلها 50 في الأجر۔ وۄنۍ تھایم پانٛژھ، مگر گۄڈٕنیتھ کٔژ کریایم فرض؟ 50۔ گۄڈٕنیتھ کٔژ کریایم؟ 50۔ گۄڈٕنیتھ دِژاو مےٚ تحفہٕ 50۔ پتہٕ ییٚلہِ ژٕ موسیٰ صٲبس نِش ووتُکھ، تٔمۍ ووٚنُے، مےٚ چھُے بنی اسرائیلُک تجربہٕ، تِم ہیٚکن نہٕ چٲنۍ اُمت 50 کٔرِتھ برداشت۔ واپس گژھ، تُہۍ گٔیوٕ بار بار واپس، ہم کلام گٔیوٕ ربس سۭتۍ۔ وۄنۍ تھایے لاسٹس پانٛژھ ربن، مگر یُس چون اُمت پانٛژھ پرن وول آسہِ، تٔمِس دی 50 ہُنٛد ثواب پروردگار۔ 50 ہُنٛد ثواب دِیَس ذاتِ پاکہِ حضرت اللہ۔ نمبر 1۔ نمبر 2، وأوتي خواتم سورة البقرة۔ وأوتي خواتم سورة البقرة۔ بیٛاکھ تحفہٕ چھُے سورہ بقرہٕکۍ ٲخری زٕ آیات۔ ٲخری زٕ آیات، آمن الرسول پٮ۪ٹھ فانصرنا علی القوم، آمن الرسول پٮ۪ٹھ فانصرنا علی القوم الکافرین۔ گٔے زٕ تحفہٕ۔ ترٛیٚیِم تہِ بوٗزِو، وغفر لمن لم يشرك بالله من أمته شيئا۔ اُمتس نی یہِ تہِ معراجُک تحفہٕ۔ دَپُکھ، رۄب چھُ وَنان، یُس شرکہٕ بغٲر آسہِ، سُہ تھٲیِن وۄمید، مےٚ کَرِ مغفرت ذاتِ پاکہِ حضرت اللہ۔ شرکہٕ بغٲر کَرے بہٕ اُمتس چٲنِس گۄناہ معاف، مگر یُس شرک ہٮ۪تھ یی میٲنہِ دربار، تٔمِس کَری نہٕ معٲفی پروردگار۔ مگر یِم سورہ بقرہٕکۍ زٕ آیات چھِنہٕ اَکے لٹہِ آمٕتۍ تحفہٕ دِنہٕ کینٛہہ، یہِ چھُ آمُت بار بار تحفہٕ دِنہٕ۔ صحیح مسلمُک حدیث مبارک چھُ، ابن عباس چھُ راوی، سٲری پٔرِو رضی اللہ عنہما۔ فرماوان، بينما قاعد عند النبي صلى الله عليه وسلم۔ فرماوان، بينما جبريل قاعد عند النبي صلى الله عليه وسلم۔ دۄہا بنیو، جبریل اوس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ سمع نقيزا من فوقه، بیٚیہِ آو اعتقاد۔ سمع نقيزا من فوقه، بوٗزٕکھ آواز مگر پانس پیٚٹھۍ کِنۍ۔ بوٗزٕکھ آواز مگر کر؟ پانس پیٚٹھۍ کِنۍ۔ فرفع رأسه، بیٚیہِ تُل پنُن سرِ مبارک آسمانن کُن محمد رسول اللہ صلی اللہ علیہ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اگر وُنہِ آواز گژھِ، سٲری تُلن کوٚت پنُن کلہٕ؟ آسمانس کُن۔ سرِ مبارک کوٚر آسمانن کُن جناب محمد رسول اللہ۔ مگر جبریل گوٚو مخاطب۔ عرض کوٚرُن، فقال هذا باب من السماء۔ یہِ حض چھُ دروازٕ اکھ آسمانن ہُنٛد۔ دروازٕ اکھ۔ تتہِ کۭتیاہ دروازٕ چھِ، تہِ چھُ زانان رۄب، مگر یہِ چھُ اکھ دروازٕ۔ فتح اليوم لم يفتح قط۔ یہِ حض آو أزۍ کھولنہٕ، یہِ چھُنہٕ وُنہِ کہِ برونٛہہ زانٛہہ کھولنہٕ آمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ لم يفتح قط إلا اليوم۔ أزکہِ دۄہہِ برونٛہہ چھُنہٕ یہِ زٕہٕے تہِ کھولنہٕ آمُت، یہِ آو أزۍ کھولنہٕ تُہنٛدِ خٲطرٕ۔ نمبر 1، فنزل منه ملك۔ امہِ دروازٕ آو اکھ ملک اکھ، امہِ دروازٕ آو اکھ ملک اکھ، اکھ فرشتہٕ اکھ۔ یہِ فرشتہٕ چھُ تُہنٛدِس خدمتس اندر، مگر لم ينزل قط إلا اليوم۔ یہِ فرشتہٕ تہِ چھُنہٕ وُنیُک تام رویہِ زمینس پٮ۪ٹھ آمُت سوزنہٕ، یہِ چھُ أزۍ آمُت۔ یہِ چھُ أزۍ آمُت تُہنٛدِس خدمتس اندر، یا رسول اللہ صلی اللہ علیہ۔ فسلم، یِم چھِ سلام کران، السلام علیکم ورحمۃ اللہ، یا السلام علیک ایھا النبی ورحمۃ اللہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یاد گژھِ تھاوُن، ییٚلہِ کانٛہہ سلام کرِ، اتھ چھُ جواب دیُن واجب۔ جواب کیٛاہ چھُس دیُن؟ واجب۔ أڑۍ چھِنہ کران وعلیکم، یہِ چھُنہٕ صحیح۔ وعلیکم یوت گژھِ نہٕ کرُن، برابر گژھِ کرُن وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وۄنۍ چھُ اڑٮ۪ن تکبر تہٕ گمنڈ گوٚمُت، تِمن چھُ باسان یہِ چھُ لۄکُٹ، بہٕ کیٛاہ کرٕ أمِس وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ رسول اللہ صلی اللہ علیہ وسلمس کٔر أمۍ سلام أمۍ فرشتن، یورٕ گوٚو وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ عرض کوٚرُن، وقال یا محمد، اے محمد صلی اللہ علیہ وسلم، ابشر بنورین، ابشر بنورین اوتیتہما لم یؤتہما نبی۔ زٕ نوٗر کٔرِو ربِ کائناتن عطا۔ کٔژ نوٗر؟ زٕ نوٗر کٔرنَے عطا۔ پروردگارا، یتھ جماعتس کر نوٗرس منٛز جاے، برکتس اندر جاے۔ آمین۔ زٕ نوٗر کٔرِو ربن عطا۔ مگر بوز حض، لم یؤتہما نبی۔ یِم زٕ نوٗر چھِنہٕ کٲنٛسہِ نبیَس آمٕتۍ عطا۔ یِم زٕ نوٗر ژےٚ کٔری عطا ذاتِ پاکہِ حضرت اللہ۔ زٕ نوٗر کیٛاہ چھُ؟ گۄڈٕنیُک فاتحۃ الکتاب۔ گۄڈٕنیُک نوٗر چھُ الحمد شریف سورہ، الحمد شریف، یتھ ونان چھُ سورۃ الفاتحہ، سورۃ الفاتحہ۔ اتھ چھِ 10 ناو۔ کٔژ ناو؟ 10 ناو۔ بچہ اگر کھوٗژ، پانے تھووُس ڈیکس پٮ۪ٹھ اتھٕ، پانے پوٚرُس سورہ فاتحہ، اتھ چھِ وننٕے سورۃ الشفا۔ کیٛاہ چھِس ونان؟ سورۃ الشفا۔ اتھ چھِ وننٕے سورۃ الشفا۔ یہِ چھُ نوٗر ربن گُنٛزرومُت۔ سورُے قرآن چھُ نوٗر، مگر یِمن دۄن چیٖزن آو خصوٗصی طور نوٗر وننہٕ از طرفِ حضرت اللہ۔ اکھ کوٚرمے سورہ فاتحہ عطا، یہِ تھوٚومے چانہِ خٲطرٕ اکھ نوٗر، بیٚیہِ کوٚرمے وخواتم سورۃ البقرہ، بیٚیہِ کٔرۍ مے ٲخری زٕ آیات سورہ بقرہٕکۍ عطا، لن تقرأ حرفا منہا۔ یِم زٕ ٲخری آیت چھے سورہ بقرہٕکۍ، یِمو منٛز یُس تہِ حرف کانٛہہ پرِ، یُس تہِ حرف کانٛہہ، اتھ منٛز چھُ دعا تہِ، خاص دعا، یُس نہ معراجس منٛز تہِ چھُ، یہِ چھُ امہِ بغٲر تہِ آمُت دِنہٕ۔ ربنا لا تؤاخذنا إن نسينا أو أخطأنا، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا، ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا۔ جمعہ دۄہ مہ پٔرِو تُہۍ، واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم۔ اوے نیٖرتو یہِ نسخہٕ ہٮ۪تھ پرٛٮ۪تھ نٮ۪مازِ پتہٕ، ییٚتہِ تُہۍ آیت الکرسی پٔرِو، ییٚتہِ تُہۍ سبحان اللہ پٔرِو، ییٚتہِ تُہۍ اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال والاکرام پٔرِو، ییٚتہِ تُہۍ درود شریف پٔرِو، ییٚتہِ نیٖرتو نسخہٕ ہٮ۪تھ پرٛٮ۪تھ نٮ۪مازِ پتہٕ ٲسۍتو یِم زٕ آیاتِ بینات تلاوت کران، پتہٕ ٲسۍزیو دعا منگان۔ فرمووُکھ، یِم زٕ آیات پرنہٕ پتہٕ یُس تہِ منگہِ دعا، تٔمِس کرِ قبوٗل پروردگار، تٔمِس کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ شۄنٛگن وقتن تہِ ٲسۍزیو، ییٚتہِ تُہۍ الحمد شریف چھِو پران، آیت الکرسی چھِو پران، تتہِ ٲسۍزیو یِم زٕ آیات تہِ تلاوت، یِم زٕ آیات تہِ تلاوت کران، کیازِ بشارت چھِ، لن تقرأ حرفا منها إلا أوتيته۔ امہِ منٛز یُس تہِ حرف پرِ، یُس حرف پرِ، لا تؤاخذنا إن نسينا أو أخطأنا، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا إلى الآخر۔ یُس تہِ حرف پرِ، سُہ مراد انس بجا ذاتِ پاکِ حضرت اللہ۔ گٔے زٕ۔ ترٛیٚیِم، لمن يموت من أمته موحدا لله عز وجل ولم يشرك به شيئا۔ بوز حض، یُس چانہِ اُمتُک اُمتی گُزرِ توحیٖدس پٮ۪ٹھ، شرک آسٮ۪س نہٕ سۭتۍ کینٛہہ، اگر باقٕے کمزوری آسٮ۪س سۭتۍ، رۄب ییٚلہِ یژھٮ۪س تہٕ تیٚلہِ کرٮ۪س معاف۔ مگر یاد تھٲیِو حض، اگر شرک اوسُس سۭتۍ، اللہ تعالیٰ چھُنہٕ شرکس معاف کرن وول۔ باقٕے گۄناہ کمہِ سۭتۍ چھِ معاف گژھان؟ فإنه يحاسب عليها ولكنه لا يخلد بها في النار۔ باقٕے گۄناہ چھِ گژھان توبہٕ سۭتۍ معاف۔ کمہِ سۭتۍ گژھان معاف؟ شرک تہِ گژھان توبہٕ سۭتۍ معاف۔ اگر أزۍ أسۍ وعدٕ کرو، أزکہِ بعد کرو نہٕ أسۍ شرک کینٛہہ، با حضرت اللہ جل شانہ جل ذکرہ۔ مگر اگر نہٕ باقٕے گۄناہن تہِ توبہٕ کوٚر، تیٚلہِ چھُ تِمن گۄناہن ہُنٛد سزا بُگتُن در دربارِ حضرت اللہ۔ فإنه يحاسب عليها، باقٕے گۄناہن متعلق ہے حساب رۄب، ولكنه لا يخلد بها في النار، مگر باقٕے گۄناہن متعلق ہیٚکہِ نہٕ ہمیشہِ جہنمس منٛز تھٲیِتھ پننِس بندس ذاتِ پاکِ حضرت اللہ۔ مگر اگر شرک اوس سۭتۍ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ یِم امہِ بغٲر گۄناہ آسن، تِمن ہیٚکہِ معاف کٔرِتھ، مگر شرک کٔرۍزیو نہٕ کینٛہہ۔ یہِ چھُ تحفے معراج، یہِ چھُ تحفے، نہ چھُ حلوٕ، نہ چھُ مۄنٛجہِ گوٗلۍ، نہ چھُ پراٹ، نہ چھُ شیٖریٖن، نہ چھُ کھٔزٕر، نہ چھُ کۄکُر مارُن، نہ چھُ اتھ شبس منٛز شب کرُن۔ یہِ چھُنہٕ تحفے معراج۔ تحفے معراج چھُ یِم ترٛےٚ چیٖز، باقٕے یُس قرٲنی شکلہِ منٛز 14 نکٲتی پروگرام تحفہٕ چھُ دِنہٕ آمُت، اگر رۄبن زِندٕ تھٲے، سُہ پکناوو برونٛٹھ۔ رب العالمین دِیِن عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔